فادعوا الله أن يهدي أم أبي هريرة۔ نہ حض، از آسی بہٕ ودنہِ منٛگنہِ، از تُلِو پنٕنۍ دستہِ مبارک، از کٔرِو میانہِ والدٕ سٕنٛدِ خٲطرٕ دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم دۄہ کوٚتتھ تام وٕچھِ، کالہٕ تہِ چھم اکھ ناے ونان، صُبحن چھم بیٛاکھ ناے ونان، کالہٕ تہِ چھم بدرت ونان، صُبحن تہِ چھم بدرت ونان، وۄنۍ کوٚتام وٕچھِ یِم دۄہ؟ تُلِو نا پنٕنۍ دستہِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم، دعا کٔرِو۔ یہِ ووٚنُکھ نہٕ تُل قلم لیکھ حکمِ آزٲدی۔ سۭتۍ سۭتۍ چھُس بہٕ عقیدس اصلاح کران۔ یہِ ووٚنُکھ نہٕ تُل قلم لیکھ حکمِ آزٲدی، دوٚپُن دعا کٔرِو میٲنِس ماجہِ ہٕنٛدِس حقس منٛز، ہدایت گوٚژھُس کرُن پروردگار۔ مون پیغمبر کریم۔ اللهم اهد أم أبي هريرة۔ عرش والہِ گژھ مہربان، کر دعا قبول، کھول سینہٕ ابو ہریرہ سٕنٛزِ ماجہِ دینہٕ خٲطرٕ، اسلام خٲطرٕ۔ کرکھ نا سانہِ معاشرٕ خٲطرٕ تہِ یہِ دعا قبول۔ کھولکھ نا سانٮ۪ن اولادن تہِ ہدایتہٕ خٲطرٕ دعا۔ یِمن مٲلۍ مٲج ہدایتہٕ نِش محروم، تِمن ہدایتس کُن عرشہِ والیا۔ یِمن بیٚنہِ بوے، یِمن گرٕ بٲژ، یِمن أنٛدۍ پٔکۍ پنٕنۍ یار دوس، تِمن سارنٕے کر ہدایت عطا عرشہِ والیا۔ فرمان، فخرجت مستبشرا بدعوة نبي الله۔ بہٕ درٛاس خوشی خوشی، تمہِ انداز کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے آنگنس منٛز ووتُس، اتہِ چھُ دروازٕ بند، اتہِ چھِ آبہٕ ٹاسراے۔ مےٚ گوٚو شک، موج چھِ غسل کران، موج چھِ وضو کران۔ أنٛدرٕ گٔے آواز، ٹھہر سا تامتھ، مہ سا اژ اندر، پرٛار نٮ۪برٕ کَنی۔ بہٕ چھُس نٮ۪برٕ کَنی پرٛاران۔ ماجہِ ما دیُت اجازت اندر اژنس؟ پہر کھنٛڈ گوٚو، أمۍ پلو لٲگمٕتۍ، مگر جلدی منٛز گوٚمُت أمِس ڈُپٹہٕ کلس پٮ۪ٹھ تھاوُن۔ مشورو بھائی۔ واپس ونان دوٚپُن، گوٚبُر میون، وُنیُک تام اوسُکھ پریشان، موج چھَنہٕ ہدایت یافتہٕ۔ وَلہٕ از چھِ بہٕ تہِ پران، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ وُنیُک تام ٲسٕس بہٕ زُبان دراز، وُنیُک تام ٲسٕس بہٕ انہِ گیٹہِ اندر، مگر میانٮ۪ن چشمن تہِ اوٚن گاش ذاتِ ذوالجلال حضرت اللہ۔ یُتھُے مےٚ یہِ بوٗز، خوشی کیٛازِ گٔمٕژ؟ یہِ پرٛژھِو تِمن، یِمن مٲلۍ مٲج چھِنہٕ وُنہِ توحیٖد پسنٛد کینٛہہ۔ یہِ پرٛژھِو تِمن، یِمن گرٕ بٲژ چھِنہٕ وُنہِ توحیٖد پسنٛد۔ خاندٲنی اہل حدیثو، رۄب تھٲینو سلامت۔ یِمن گوٚبرۍ چھِو، یِمن کورِ چھِو، یِمن 40 ؤری، 50 ؤری ووتوٕ، تتہِ توحیٖد ونُن چھُ سہل۔ یہِ پرٛژھِو تِمن گرن، ییٚتہِ وُنہِ چھِ واریاہ معاملات، واریاہ حالات دِگر گوٚو۔ تِمن اولادن پرٛژھِو کۭژاہ سختی چھِ۔ بہٕ درٛاس واپس بیٚیہِ خوشی سان۔ امہِ ساتہٕ تہِ چھُس بہٕ ودان۔ فرموو، گوٚبرا، ژٕ کیٛازِ ودان بیٚیہِ؟ دوٚپُن، ٲدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس چھِ فرق یا رسول اللہ۔ ٲدیُک ودُن اوس غمُک، وٕنکٮ۪نُک ودُن چھُ دعا کوٚر قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. ولله على الناس حج البيت من استطاع إليه سبيلا، ومن كفر فإن الله غني عن العالمين. وقال النبي صلى الله عليه وسلم: والحج يهدم ما كان قبلها. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ بے شمار درود و سلام، درود و رحمت، درود و برکات کائنات کِس رہبر کامل، رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛز اسہِ سارنٕے مسلمانن پٮ۪ٹھ پرٛٮ۪تھ قدمس پٮ۪ٹھ بے شمار احسانات و انعامات، یِمن ہُنٛد اعتراف کرنُے چھُ شُکر گُزٲری ہٕنٛز اکھ عملی شکل۔ انسان ہیٚکہِ نہٕ شمار کٔرِتھ اللہ بزرگ برتر سٕنٛدٮ۪ن انعاماتن تہٕ احساناتن۔ البتہ ییٚلہِ اعتراف کرِ مسلمان، مےٚ چھُ اللہ تعالیٰ سُنٛد کرم، فضل، منت تہٕ احسان پرٛٮ۪تھ قدمس پٮ۪ٹھ شامل، یِہوٚے چھُ شُکر گُزٲری ہُنٛد اکھ عملی شکل، کتاب و سنت کہِ حوالہٕ بیان کرنہٕ آمٕژ۔ داؤد علیہ الصلوۃ والسلام، جلیل القدر پیغمبر علیہ الصلوۃ والسلام، ییٚلہِ تٔمِس وننہٕ آو، "ان اشکر لی"، میون بٔنِو شُکر گُزار، تِمو کوٚر عرض، "کیف اشکرک"، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ تُہُنٛد شُکر ادا کٔرِتھ؟ میانہِ زبٲنہِ اندر چھنہٕ سۄ سکت تہٕ صلٲحیت، سُہ طاقت، بہٕ ہٮ۪کہٕ اللہ تعالیٰ سٕنٛدٮ۪ن احساناتن تہٕ انعاماتن ہُنٛد شُکر بجا أنِتھ۔ واپس آو بیان کرنہٕ، یِہوٚے اعتراف کرنُے چھُ شُکر گُزٲری عند اللہ۔ نتہٕ چھُنہٕ انسانس طاقت۔ سبحانک ما عبدناک حق عبادتک، سبحانک ما ذکرناک حق ذکرک، سبحانک ما شکرناک حق شکرک۔ کتہِ ہیٚکہِ مےٚ ہیوٗ کمزور انسان رب سٕنٛدٮ۪ن احساناتن شُکر گُزٲری ہُنٛد حق نکھوٲلِتھ، عبادتُک حق نکھوٲلِتھ؟ ییٚتہِ ابو داؤد کتاب الصلاۃ، مسلم کتاب الصلاۃ، بروایت عائشہ صدیقہ رضی اللہ تعالی عنہا فرماوان، أکِس رٲژ اندر لٔبۍ نہٕ مےٚ پننِس بستر مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دِژ ژھانٛڈ، اتہِ لٔبۍ نہٕ مےٚ بستر مبارکس پٮ۪ٹھ۔ وۄنۍ دیُت مےٚ تتھ جایہِ ژھانٛڈ، یتھ جایہِ رٲژ ہٕنٛز نماز ٲسۍ ادا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ لٔبۍ سجدے مبارکس منٛز پیغمبر برحق صلی اللہ علیہ وسلم، پائے مبارک ٲسۍ کھڑا۔ اتٮ۪س درٛاو سجدٕ کِتھ پٲٹھۍ چھُ کرُن۔ پائے مبارک ٲسۍ کھڑا۔ أڑۍ چھِ تھاوان لرِ پنٕنۍ کھۄر پٔتۍ کِنۍ سجدس منٛز، غلط۔ کھورِ گژھن رلٲیِتھ تھاونہِ اور انگجہِ گژھن کھڑا تھاونہِ سجدس اندر۔ یِہوٚے چھُ سُنتُک طریٖقہٕ۔ مےٚ لٔبۍ پائے مبارک کھڑا پیغمبر برحق صلی اللہ علیہ وسلم ہس۔ ییٚلہِ بہٕ اتھ سۭتۍ چھےٚ ژھانٛڈ دِوان، مےٚ پیٚیہِ پائے مبارکن کُن نظر۔ اتہِ وٕچھ مےٚ أتھۍ حالتس اندر پائے مبارک پیغمبر برحق صلی اللہ علیہ وسلم ہس۔ تہٕ بہٕ گٔیس نزدیٖک تہٕ مےٚ وٕچھ دعا منگان سجدے مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دعا کیٛاہ اوس؟ اللهم إني أعوذ برضاك من سخطك۔ اے میانہِ ربہ، بہٕ چھُسے چانہِ ناراضگی نِش پناہ منگان، مگر ونان چھُسے رٲضۍ روٗززٮ۪م، خۄش روٗززٮ۪م، یُتھ نہٕ غضبناک گژھٮ۪م، یُتھ نہٕ ناراض گژھٮ۪م، پنٕنۍ رضامندی کٔرۍزِ عطا محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ وأعوذ بمعافاتك من عقوبتك۔ بہٕ چھُسے پناہ منگان، مےٚ کٔرۍزِ پننِس درگُدرس اندر جاے، پننہِ معٲفی اندر جاے، یُتھ نہٕ عذابس منٛز کرِہم گرفتار، یُتھ نہٕ عذاب کرہم۔ بہٕ چھُسے پناہ منگان، مےٚ کٔرۍزِ پننِس درگُدرس اندر جاے، پننہِ معٲفی اندر جاے۔ وَأَعُوذُ بِکَ مِنکَ، بہٕ چھُسے ژےٚ نِش پناہ منٛگان، ژٕے چھُے ہم پناہ دِنہٕ وول، ژٕے چھُے ہم نجات دِنہٕ وول۔ امہِ پتہٕ، لا أحصي ثناء عليك أنت كما أثنيت على نفسك۔ چھُے نہٕ مےٚ طاقت۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدا کامل کمال قدرتس منٛز، خدا کامل کمال قدرتس منٛز، کمال بندگی منٛز چھُکھ ژٕ کامل، کمال بندگی منٛز چھُکھ ژٕ کامل۔ بندگی ہُنٛد حق اگر کٲنٛسہِ ہیوٚک نکھٕ وٲلِتھ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم چھِ منٛگان، لا أحصي ثناء عليك أنت كما أثنيت على نفسك۔ اے میانہِ رۄبا، کینٛہہ ہٮ۪کَے نہٕ چانٮ۪ن حمدن تہٕ ثناہن ہُنٛد حق نکھٕ وٲلِتھ۔ وۄنۍ چھُسے بہٕ ونان سجدے مبارکس اندر، چٲنۍ ذاتِ مبارک چھِ تِژھٕے، چٲنِس ذاتِ مبارکس شوٗبن تِمے حمد تہٕ ثنا، یِم ژےٚ پننہِ خٲطرٕ پانے پسند۔ ژٕ چھُکھ تیُتھُے، یُتھ ژےٚ پننہِ خٲطرٕ پنٕنۍ ذاتِ مبارک پسند کٔرٕتھ۔ بہٕ ہٮ۪کَے نہٕ چانٮ۪ن حمدن ہٕنٛز حق ادائیگی کٔرِتھ، چانٮ۪ن ثناہن ہٕنٛز حق ادائیگی کٔرِتھ۔ کینٛہہ چھُے نہٕ طاقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ پٔچ برونٛٹھ کُن یہِ روایت۔ امہِ پتہٕ کرن تابعی بیان، ناو چھُ جبیر بن نفیر رحمت اللہ علیہ، فرماوان، صحابی اوس محمد بن ابی عمیرہ، محمد بن ابی عمیرہ رضی اللہ تعالی عنہ فرماوان ٲسۍ، لو أن عبدا خر على وجهه، لو أن عبدا خر على وجهه، اگر اکھ انسان پنُن ڈیک، پنُن بُتھ جُکایہِ کٔمۍ سٕنٛدِ دربار؟ رۄب سٕنٛدِ دربار۔ کر؟ من يوم ولد إلى أن يموت۔ کمہِ دۄہ پٮ۪ٹھ؟ ییٚمہِ دۄہ ماجہِ چھُ زٮ۪وان، تمے دۄہ جُکایہِ پنُن بُتھ، پنُن ڈیک، امے دۄہ گژھِ سجدٕ ریز۔ کوٚتامتھ؟ إلى أن يموت، یوٚتام بیٚیہِ مارٮ۪س پروردگار، بیٚیہِ دِیَس موت۔ 60 ؤری، 70 ؤری، 50 ؤری، 40 ؤری، 30 ؤری، 100 ؤری۔ سجدٕ کر دیُتُن؟ ییٚلہِ ماجہِ زاو۔ تھوٚد کر تُلُن؟ ییٚمہِ دۄہ موتس سۭتۍ گوس ملاقات۔ هرما في طاعة الله لحقره ذلك اليوم۔ فرماوان، رۄب سٕنٛدِس اطاعتس منٛز آسہِ امہِ انداز اوبیڈنٹ، وفادار، مگر ییٚلہِ قیامت گژھِ بپا، لحقره ذلك اليوم، قیامت تہِ دۄہ باسٮ۪س یہِ عبادت تہِ حقیٖر، یہِ فرما بردٲری تہِ حقیٖر۔ سجدٕ کر چھُن دیُتمُت؟ ییٚمہِ دۄہ ماجہِ چھُ زامُت۔ تھوٚد کر تُلُن پنُن کلہٕ؟ ییٚمہِ دۄہ موتس سۭتۍ گوس ملاقات۔ اور ییٚلہِ قیامت گژھِ بپا، یِژھ ہِش عبادت تہِ باسٮ۪س حقیٖر در دربارِ حضرت اللہ۔ دپہِ، وُنہِ ہیوٚک نہٕ مےٚ حق نکھٕ وٲلِتھ۔ کتھ کتھ چیٖزس والو؟ کھیاوناونس، چاوناونس، بوزنس، وننس، زیننس، میننس، تولنس، خرچاونس، مال و جائیدادس، زراعتس، اہل و عیالس، انگ ٲشناون، کمن کمن چیٖزن ہُنٛد حق ہیٚکہِ نکھٕ وٲلِتھ؟ ہیٚکیٛاہ؟ اگر صرف تِتسٕے یوت ہیٚکہِ عبادت کٔرِتھ، یژھان رۄب کھیاوان چھُس، حق ہیٚکہِ سا نکھٕ ؤسِتھ؟ یژھان چاوان چھُس دۄہس تہٕ راتس، ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اوے ووٚن رۄبن، دوٚپُن، ہتا، ژےٚ کیٛاہ چھُے پنُن؟ ونن والیا، بوزن والیا، ژےٚ ما پتہ یہِ چھُ مےٚ تگان زینُن؟ ژےٚ ما پتہ یہِ چھُ مےٚ تگان مینُن؟ ژےٚ ما پتہ یہِ چھُ مےٚ تگان بولُن؟ ژےٚ ما پتہ یہِ چھُ مےٚ تگان کماوُن؟ وما بكم من نعمة فمن الله۔ یۄس تہِ نعمت دُنیاہس اندر چھِ میلان، یِم تمام نعمژٕ چھِ سوزن وول پروردگار۔ بقول علامہ اقبال، حکمت سے ملا، نہ کدو کاوش سے ملا، جو کچھ بھی ملا، رۄب کہِ نوازِ سے ملا۔ اتہِ چھِنہٕ عقل چلان، اتہِ چھُ مڑٕ، اتہِ چھُ ان پڑھ، سُے بیٚہنووُن صوفس پٮ۪ٹھ۔ بیٛاکھ چھُ پڑیٖن، سُہ دیٛانووُن ریڈس۔ یہِ چھُ پروردگار۔ حکمت سے ملا، نہ قد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ مولا دیتا ہے اپنی شان رزاقی سے، بندہ سمجھتا ہے کہ کوشش سے ملا۔ کوشش گژھِ تیٚلہِ باراور ثٲبت، محنت انی تیٚلہِ رنگ، ییٚلہِ کرم تہٕ فضل تھایی شٲمِل ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ دیُتُے یہِ دُنیا غٲرن تہِ رۄبن۔ اتھ تھووُے نہٕ رۄبن تخصص۔ یہِ گوٚو با ایمان سٕے یوت، رۄپے، گٲڑۍ، بنگلہٕ، دُکان، کمپلیکس، یہِ کٔمِس گوٚو؟ با ایمانس تی یا؟ رۄب فرماوان، یہِ دِمہٕ بہٕ تٔمِس تہِ یُس نہٕ سجدے ترٛایہِ زانٛہہ۔ یہِ دِمہٕ بہٕ تٔمِس تہِ یُس نہٕ عبادتھٕے کرِ زانٛہہ۔ یہِ دِمہٕ بہٕ تٔمِس تہِ یُس دۄہس راتس آسہِ کیٛاہ کران؟ نافرمٲنی۔ ابراہیم صٲبن منجاو دعا علیہ الصلوۃ، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا وَارْزُقْ أَهْلَهُ مِنَ الثَّمَرَاتِ مَنْ آمَنَ مِنْهُمْ بِاللَّهِ وَالْيَوْمِ الْآخِرِ قَالَ وَمَنْ كَفَرَ فَأُمَتِّعُهُ قَلِيلًا ثُمَّ أَضْطَرَّهُ إِلَى عَذَابِ النَّارِ وَبِئْسَ الْمَصِيرُ۔ رۄب فرماوان، مۄنگ ییٚمہِ ملتٕکۍ بابن دعا، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا۔ رۄبا، یہِ شہر بناوُن مکُک شہر، امنہٕ وول شہر۔ گژھکھ نا از کٔشیٖرِ ہٕنٛدِس نارس تہِ گُلزار کرن؟ دِکھ نا اسہِ تہِ نارٕ نِش، مارٕ نِش، دِکھ نا اسہِ تہِ لڑایہِ تہٕ جھگڑٕ نِش نجات؟ کرکھ نا کٔشیٖرِ تہِ از سکوٗن و قرار عطا؟ کرکھ نا کٔشیٖرِ تہِ از امن و شانتی عطا؟ آمین۔ یہِ شہر بناوُن امنہٕ وول۔ وَارْزُقْ أَهْلَهُ مِنَ الثَّمَرَاتِ مَنْ آمَنَ مِنْهُمْ بِاللَّهِ وَالْيَوْمِ الْآخِرِ۔ رزق دِ مکہ کٮ۪ن لُکن پھلو منٛز، مگر تِمنٕے دِ یِم ژےٚ پٮ۪ٹھ انن ایمان بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ۔ أمۍ بنایاو شرطیہ، اتھ چھِ ونان کنڈیشنل، مشروط۔ یہِ کٔمۍ ونیاو دعا؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ رۄبن فرموس، قَالَ وَمَنْ كَفَرَ۔ ابراہیم صٲبا، بوز سا جواب، بوز سا خلیل الرحمن علیٰ نبینا علیہ الصلوۃ والسلام جواب۔ قَالَ وَمَنْ كَفَرَ فَأُمَتِّعُهُ۔ یُس مےٚ انکار کرِ، تٔمِس تہِ دِمے بہٕ دُنیٲوی نفع، تٔمِس تہِ دولت، تٔمِس تہِ مکان، تٔمِس تہِ نوکری، تٔمِس تہِ بنگلہٕ، تٔمِس تہِ گاڑِ، تٔمِس تہِ دینار، تٔمِس تہِ مال و جائیداد۔ قَالَ وَمَنْ كَفَرَ فَأُمَتِّعُهُ قَلِيلًا۔ مگر رۄب دپان، یہِ سورُے چھُ قلیل۔ دُنیاہس منٛز ٲسۍتن رۄپین پٮ۪ٹھٕے شۄنٛگان، پھر بھی حقیر ہے، پھر بھی کمزوری ہے، پھر بھی فنا ہونے والا ہے، پھر بھی اس کی بقا نہیں ہے، اس کا دوام نہیں ہے۔ یہ سب کچھ لٹنے والا ہے، مٹنے والا ہے، یہ سب کچھ فنا ہونے والا ہے۔ تھوڑا دِمکھ۔ رۄبن ووٚن، یہِ چھُ دُنیا تھوڑا۔ اگر بہٕ اتھ کُن گژھٕ، تیٚلہِ گژھِ مےٚ موضوع مشرف۔ یہِ کوٗتاہ تھوڑا؟ لو كانت الدنيا عند الله تعدل جناح بعوضة ما سقى كافرا شربة من ماء۔ اگر دُنیا آسہِ ہے مچھِ ہٕنٛدِس پرس برابر رۄبس نِش وزن دار، مچھِ ہٕنٛدِس پرس چھا وزن؟ اللہ اکبر۔ رۄب دپان، اگر مچھِ ہٕنٛدِس پرس برابر آسہِ ہے دُنیاہس مےٚ نِش وزن، ما سقى كافرا شربة من ماء، کافرس دِمہٕ ہا نہٕ اکھ تریشہِ دام۔ مگر دُنیا چھُنہٕ مےٚ نِش وزن دار۔ وزن دار کُس چھُ؟ آخرت۔ وزن دار کُس چھُ؟ ایمان۔ وزن دار کُس چھُ؟ اسلام۔ وزن دار کُس چھُ؟ دین۔ وزن دار کیٛاہ چھُ؟ عملِ صالح۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، إن الله يؤتي الدنيا من يحب ومن لا يحب۔ یہِ دُنیا چھُ تٔمِس تہِ دِوان ییٚمِس ٹوٹھ تھاوان، ییٚمِس نہٕ ٹوٹھ تھاوان تٔمِس تہِ دِوان، نافرمانس تہِ دِوان۔ ولا يؤتي الدين إلا لمن أحب۔ مگر دیٖن چھُنہٕ دِوان چارٮ۪ن تہٕ پھرارٮ۪ن۔ کتھ تھٲیِو یاد، دیٖن چھُنہٕ دِوان عام کینٛہہ، دیٖن چھُ تٔمِس دِوان ییٚمِس پزے چھُ محبت کران ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ کیٛاہ توٚر فکرِ؟ ژےٚ سۭتۍ تہٕ مےٚ سۭتۍ چھُ محبت کٔمِس؟ پروردگارس۔ ییٚلہِ ژےٚ تہٕ مےٚ ٹوٹھ تھاوان رۄب، تیٚلہِ چھِ أسۍ أمیٖر۔ ادٕ چھِ ملوٗل۔ ادٕ چھُکھ ژٕ اسلام آباد لال چوکس منٛز ریڈس دکہٕ دِوان، ییٚلہِ نہٕ پنُن پان آسی باسان کمزور۔ ادٕ چھُکھ ژٕ صُبحن لِوَن تُلان، ادٕ چھُکھ ژٕ صُبحن ٹۄنٛگُر تُلان، ادٕ چھُکھ ژٕ صُبحن پٹرِ پٮ۪ٹھ مال سجاوان، ادٕ چھُے دۄہس عٲرق یِوان، ادٕ چھُے عٲرقس تہٕ پانس کُنُے گژھان۔ مگر ژٕ چھُکھ محبوب، ژٕ چھُکھ ٹوٹھ مےٚ نہٕ، مےٚ تہِ چھُکھ انشاءاللہ، مگر ٹوٹھ چھُکھ تھوٚومُت کٔمۍ؟ ذاتِ ذوالجلال حضرت اللہ۔ کیٛازِ؟ سیٖنہٕ کھولنے پرن وول چھُکھ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ مولوی صٲبَس ژٔج اَوَے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، چھُ سُے حٲکِم بحُکمِ خۄد یگانہ۔ چھُ سُے حٲکِم بحُکمِ خۄد یگانہ۔ بیٚکِس کُن تس شراکت شوٗبیا دانا۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ گامُک چھُس، قصبُک چھُس، بازرُک چھُس، 5 فُٹ قد چھُم، 6 فُٹ قد چھُم، مگر میانہِ کھۄتہٕ عقلہِ وٲلۍ، میانہِ کھۄتہٕ جسیٖم، میانہِ کھۄتہٕ مال و جایداد تھاون وٲلۍ، مگر کتھٕے چھکھ نہٕ فکرِ تٔرمٕژ 60 وُہُر ٲسِتھ۔ فکرِ چھکھا تٔرمٕژ؟ دوٚپُکھ، نسا ہے، اگر یہِ کٔرِو، دٔزِو۔ چھِنہ ونان اسلام آبادس منٛز وُنہِ؟ دپان، ہے، دٔزِو ہسا، ہے، ماز مہٕ کھیٚیِو، گۄڈے ذی قد۔ تی ہا؟ دزوا؟ دپان، مُجہِ کٲل کھیٚیِو، کھٮ۪موا؟ مُجہِ کٲل کھٮ۪موا؟ دپان، نہ، ماز واز چھُنہٕ کھیوٚن کینٛہہ۔ انا للہ و انا الیہ۔ تی چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ مےٚ نہٕ بیٖم، مےٚ کٔمۍ سُنٛد بیٖم؟ مےٚ نہٕ کانٛہہ زالن وول، مےٚ نہٕ کانٛہہ مارن وول، مےٚ نہٕ کانٛہہ نۄقصان واتناون وول۔ کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ شراب جٲری، زار جٲری، بے حیٲیی جٲری، حلال چیٖز بنٛد وقتی طور۔ خوتُن نہٕ، توہم پرستی نہٕ، یِمو چیٖزو سۭتۍ چھُنہٕ دیٖنس کُنہِ قٕسمٕچ آبیٲری گژھان۔ یِم چیٖز چھِنہٕ دیٖنن ہیٚچھنٲومٕتۍ۔ بس خوتُن پننِس پروردگارس، کٕہٕنۍ چھُنہٕ چٲنِس تہٕ میٲنِس مکانس نۄقصان واتناون وول۔ نہ چھِ ژامن کھٮ۪تھ، نہ ماز کھٮ۪تھ، نہ کۄکُر کھٮ۪تھ، نہ کٹہٕ ماز کھٮ۪تھ، نہ بڑٕ ماز کھٮ۪تھ نۄقصان واتن وول۔ اگر نۄقصان واتہِ رُشوت سۭتۍ، زارٕ سۭتۍ، شراب سۭتۍ، سوٗد خوری سۭتۍ، بے ایمٲنی سۭتۍ، جعل سٲزی سۭتۍ، بے حیٲیی سۭتۍ، بے شرمی سۭتۍ چھُ نۄقصان واتن وول۔ یُس چیٖز رۄبن حلال، سُہ ہمیشہِ حلال۔ یُس چیٖز رۄبن حرام، سُہ ہمیشہِ حرام۔ کٲنٛسہِ نہٕ طاقت حلال چیٖز حرام کرنُک، کٲنٛسہِ نہٕ حرام چیٖز حلال کرنُک۔ یا ایھا النبی لم تحرم ما احل اللہ لک تبتغی مرضات ازواجک واللہ غفور رحیم۔ قد فرض اللہ لکم تحلة ایمانکم واللہ مولاکم وھو العلیم الحکیم۔ پڑھے۔ اختلاف کی گنجائش نہیں ہے، لیکن سچ کہتے رہیے، سچ پہ پردہ مت ڈالیے، سچائی کے پیچھے چلیے اور سچائی کے پیچھے اپنے آپ کو وفادار و وفا شعار پیش کیجیے۔ پوٚز ؤنِو، یا ایھا النبی لم تحرم ما احل اللہ لک۔ اے میانہِ بڑِ پیغمبر صلی اللہ علیہ، کیازِ کوٚرتھم حلال چیز پننِس ذاتِ اقدسس پٮ۪ٹھ حرام؟ تبتغی مرضات ازواجک، پننٮ۪ن خاندارنٮ۪ن چھُکھ یژھان رٲضۍ کرُن۔ کتھ چھا فکرِ تران؟ سورہ تحریم۔ ہے، مہ سا کھوٗژِو گوٚبرۍ میٲنۍ، پٔرِو سا میٲنۍ عزیز تہٕ شفیق۔ ماچھ کھیوٚن کریاکھ ترک۔ ماچھ تہِ حلال، ماز تہِ حلال، گٲڈ تہِ حلال، ٹھوٗل تہِ حلال۔ چھُنہ؟ ژےٚ کیازِ کوٚرتھم ماچھ بنٛد؟ یِمو دوٚپ، اتھ چھُنہٕ مُشُک ٹھیٖک کینٛہہ۔ از ونن، اتھ چھُنہٕ فلٲنۍ چیٖز ٹھیٖک کینٛہہ، فستٲنۍ چیٖز ٹھیٖک کینٛہہ۔ ژےٚ کیازِ کوٚرُتھ ماچھ بنٛد؟ تبتغی مرضات ازواجک۔ پننہِ خاندارنہِ چھے یہِ خۄش کرنہِ رۄب سُنٛد حلال کردٕ چیٖز کوٚرُتھ حرام۔ دۄیو سانیو ماجو کوٚر پانہٕ ؤنۍ مشورٕ۔ اکھ ٲس عائشہ رضی اللہ تعالیٰ عنہا۔ أمۍ کوٚر بیٚیِس ماجہِ سۭتۍ مشورٕ۔ دوٚپنس، یُتھُے حجرے مبارکہٕ منٛز نٮ۪بر نیری رسول اللہ صلی اللہ علیہ وسلم، ژٕ تہِ ؤنۍ زِ یِہوٚے کتھ، ژٕ کٔرۍ زِ مےٚ سیکنڈ۔ یی چھُ مفہوم۔ ژٕ کٔرۍ زِ مےٚ سیکنڈ، بہٕ تہِ ونے یہِ کتھ، ژٕ تہِ ؤنۍ زِ یہِ کتھ۔ دوٚپنس، دہانے مبارکہٕ چھُ یِوان مُشُک اکہِ پوشُک، تتھ اوس ناو مغافیر۔ مغافیر، گوٚبرۍ تھٲیزیو یاد۔ یہِ مُشُک اوس نہٕ پسند کینٛہہ۔ فرمووُکھ، ہے، مےٚ ماچھ کھیوٚو، اتھ چھا ماچھس یُتھ مُشُک؟ یہِ مُشُک چھُس نہٕ بہٕ پسند کران۔ یِتھ پٲٹھۍ تازٕ گنڈٕ کھٮ۪تھ، تازٕ رُہن کھٮ۪تھ، کچا لہسن، کچا پیاز کھٮ۪تھ گژھِ نہٕ کوٚت یُن؟ مسجدِ منٛز۔ سگریٹ چٮ۪تھ چھُوا یِوان؟ آ، بیٚیہِ جمعہ دۄہٕے شیو کرُن۔ جمعہ دۄہٕے چھِ أڑۍ شیو کران، بیٚیہِ یِوان سگریٹ چٮ۪تھ۔ أڑۍ چھِ بیٚہوان اعتکافس، پتہٕ نیران نٮ۪بر، پتہٕ چٮ۪وان گۄڈٕنٮ۪تھ نٮ۪برٕ کنہِ سگریٹ دب، پتہٕ بیٚہوان بیٚیہِ اعتکافس۔ انا للہ و انا الیہ راجعون۔ مسواک کٔرِتھ گژھِ یُن، سگریٹ چھُ حرام از تہِ تہٕ پگاہ تہِ۔ مہ چیٚیِو گوٚبرۍ، مہ چیٚیِو بُزرگ۔ وۄنۍ چھِ کورِ تہِ چٮ۪وان، کورِ تہِ چھےٚ نا چٮ۪وان؟ شراب تہِ چٮ۪وان کورِ کٔشیٖرِ ہٕنٛز، زار تہِ گِنٛدان کٔشیٖرِ ہٕنٛز کورِ، انجیکشن تہِ کران کٔشیٖرِ ہٕنٛز کورِ۔ فرما ہے، مےٚ کھیوٚو ماچھ، اتھ چھا یُتھ مُشُک؟ اللہ کی قسم، آج کے بعد میں اس چیز کی طرف اپنا ہاتھ نہیں بڑھاؤں گا۔ وۄنۍ کھٮ۪مہٕ نہٕ بہٕ یہِ ماچھ واچھ۔ یِم چھِ وۄنۍ مشورٕ کران تہٕ رۄبن سوٗز جبریٖل علیہ الصلوۃ والسلام۔ لم تحرم ما احل اللہ لک؟ کیازِ کوٚرُتھ سُہ چیٖز حرام یُس مےٚ کوٚر حلال؟ پتہٕ وٕچھ انداز، تبتغی مرضات ازواجک۔ خۄش چھُکھ یژھان کرُن یِمن اُمت چٮ۪ن ماجن تہٕ پننٮ۪ن گرٕ واجنٮ۪ن۔ واللہ غفور رحیم۔ وۄنۍ حض کرِ یہِ معاف۔ کُس؟ پروردگار، سُہ چھُ رحم کرن وول، مغفرت کرن وول۔ مگر قد فرض اللہ لکم تحلۃ ایمانکم، یُس یہِ قسم کھیوٚتھ، کفارٕ ہیٚیی پروردگار۔ کفارٕ کٔمِس ہیوٚتُن؟ محمد رسول اللہ۔ اسلام آبادس کوٗتاہ کفارٕ چھُ دیُن؟ کوٗتاہ کفارٕ؟ تۄہہِ کوٚروٕ گۄڈٕنِکے پٮ۪ٹھ، تۄہہِ چھُ واریاہ کفارٕ دیُن۔ قد فرض اللہ لکم تحلۃ ایمانکم۔ اللہ تعالیٰ ہن کوٚرُے مقرر، دوٚپنے کفارٕ ہٮ۪مے، قسم کیازِ ہووُتھ؟ بہٕ لاگہٕ نہٕ اتھ سۭتۍ اتھٕ۔ اکھ لاگ اتھٕ، بیٚیہِ دِ قسمُک کفارٕ دِ حض یا رسول اللہ صلی اللہ علیہ وسلم، وہو مولاکم۔ یہِ چھُے اللہ تعالیٰ حکم کران، سُہ چھُ چون کار ساز، چون مولا۔ وہو العلیم الحکیم، سُے چھُ زانن وول کُس چیٖز چھُ حلال، کُس چیٖز چھُ۔ کینٛہہ دِیہِ نہٕ اجازت حلال چیٖز حرام کرنُک۔ ذات ذوالجلال حضرت اللہ چھُ قرآن۔ امہِ پتہٕ کیٛاہ کوٚرُکھ وۄنۍ؟ امہِ پتہٕ تہِ کھوٗژیا؟ مُشکس کھوٗژیا؟ ژٕ تہِ ما کھوژکھ؟ کھوژکھا؟ نہ کھوٗژزِ نہٕ، کھیٚیہِ زِ۔ ہمیشہِ کھیٚیہِ زِ۔ مگر امے دۄہ مٲرۍ زِ نہٕ کینٛہہ وۄنۍ لُکن رٮ۪س تُلنہٕ خٲطرٕ۔ تی یا؟ ریٚس ویٚس چھِنہٕ تُلٕنۍ کینٛہہ، چاروٲے واروٲے چھِنہٕ مارٕنۍ لُکن تھی کینٛہہ، کینٛہہ چھُنہٕ پنُن پان بناوُن ٹارگیٹ۔ نہ، البتہ روٹین میٹرس منٛز چھِ کھٮ۪وان، کھٮ۪مو۔ ضروٗری چھُنہٕ چاروٲے واروٲے مارُن امہِ دۄہ۔ نہ، نہ، معاملہٕ چھُنہٕ بِگاڑُن، معاملہٕ چھُنہٕ بِگاڑُن۔ روٹین میٹرس منٛز چھِ انان ماز پاو، سُہ انو انشاءاللہ العزیز۔ توہم پرستی رٹو نہٕ، توہم پرستی رٹو نہٕ کینٛہہ۔ امہِ پتہٕ تیوٗت کھٮ۪وان محمد رسول اللہ۔ کپٲرۍ کھٮ۪وان؟ دہانے مقدس کِنۍ، لگہس تہٕ دہانے مبارکہس۔ ییٚتہِ نیران اوس صرف دیٖنٕے یوت۔ یتھ دہانے مقدسس تعریف کٔر ربن، ما ينطق عن الهوى إن هو إلا وحي۔ امہِ دہانے مقدس چھُ صرف وحی ہُنٛد پیغام نیران، اتہِ چھُنہٕ بیٚیہِ کینٛہہ نیران۔ اتہِ چھُنہٕ درٛامتُے زانٛہہ کُنہِ قٕسمُک اورٕ یورٕ لفظ۔ یہِ دہانے مقدس اوس اخلاق سۭتۍ پُر۔ اتھ دِمہس پنٕنۍ جوٲنی چھٔپِتھ، تِمن الفاظن، تِمن کلامن، تتھ پیغامس یُس کڑان اوس پننہِ دہانے مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ دہانے مقدس تِتھ پٲٹھۍ جلدی منٛز کھٮ۪وان، ریشے مبارکس تہِ لاریو۔ وۄنۍ گوٚژھ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ کُنٮ۪ر زونُم اَنٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ یہِ عقیٖدٕ کٔمۍ ہیٚچھنووُکھ؟ یہِ کٔمۍ دیُتُے؟ ژٕ کیٛازِ نہٕ کھوژان؟ ژٕ کیٛازِ ڈٔٹِتھ؟ یہِ چھُنہٕ پانس تام۔ کُنٮ۪ر زونُم اَنٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ توٚگُم زانُن چھِ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ توٚگُم زانُن چھِ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ یہِ گاش کٔمۍ دیُتُے؟ یہِ عقیٖدٕ کٔمۍ دیُتُے؟ یہِ توحیٖد کٔمۍ دیُتُے؟ أمۍ سٕے چھُ ناو حضرت اللہ۔ کیٛازِ؟ اوصانی خلیلی ابو الدرداء، سٲری پٔرِو رضی اللہ تعالیٰ۔ دپان وصیت کٔرٕم پنٕنۍ دوستن، دوست دٔپِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄناہگار چھِ أسۍ سٲری، بہٕ تہِ تہٕ تُہۍ تہِ۔ مگر کیٛاہ وصیت کٔرِس؟ فرموس، اے میانہِ گوٚبرا، دوست چھُے وصیت کران، دوست چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ منٛز ٲس اکھ وصیت، لا تشرک باللہ، یُتھ نہٕ شرکوت کرکھ پننِس رۄبس، وان قتلت او حرقت، اگر ہم مارنی لُکھ، دشمن بننی لُکھ، زالنی لُکھ، سورُے کٔرزِ برداشت، مگر شرکوت کٔرزِ نہٕ در دربارِ حضرت اللہ۔ دزُن کٔرزِ برداشت، مرُن کٔرزِ برداشت، مگر اللہ تعالیٰ ہس شرکوت کٔرزِ نہٕ۔ توہم پرستی جاے دِزِ نہٕ، وہمس جاے دِزِ نہٕ۔ عقیدٕ تھٲیزِ بالقدر خیرہ و شرہ من اللہ تعالیٰ۔ اسلامس چھی پانٛژھ ارکان، ایمانس چھی شےٚ ارکان۔ ایمانس کٔژ ارکان؟ شےٚ۔ تُہۍ تھٲیزیو یاد۔ اسلامس چھِ پانٛژھ، تِم تہِ چھِو تۄہہِ یاد۔ اگر وقتن دیُت اجازت، بہٕ ونہٕ۔ ایمانس چھِ شےٚ ارکان، یِمن رُکنن، ارکانن منٛز چھِ اکھ رُکُن ایمان بالقدر۔ تقدیرس پٮ۪ٹھ تھٲیزِ مکمل یقین تہٕ بھروسہٕ۔ کیازِ؟ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ يُصِيبُ بِهِ مَن يَشَاءُ مِنْ عِبَادِهِ۔ فرماوان رب، بہٕ چھُس سُہ پروردگار، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ۔ تکلیف چھُنہٕ واتان ماز کھٮ۪تھ، تکلیف چھُنہٕ واتان گاڈ کھٮ۪تھ، تکلیف چھُنہٕ واتان ٹھوٗل کھٮ۪تھ، تکلیف چھُنہٕ واتان پھلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز کرنہٕ سۭتۍ۔ رب فرماوان، ییٚلہِ مےٚ آسہِ تھوٚومُت چانہِ زندگی اندر تکلیف، ربا کرکھ نا از بیمارن شفا، کرکھ نا ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِم گرن منٛز بیمار تِمن شفا۔ وُنۍ سمکھیوم اکھ ہمشیر، نذران تہِ دیُتُن جامع اہل حدیثس، مگر توحید چھُس پکھ۔ تہٕ دوٚپُن، لۄکٕٹۍ لۄکٕٹۍ چھِم اولاد، آزمٲیش چھم سٮ۪ٹھاہ زیادٕ، میانہِ خٲطرٕ کٔرزِ دعا۔ أمِس ہمشیرس سان، یِم تہِ بیمار چانہِ دربار ناد لاین، از کٔرزٮ۪کھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کٔرزٮ۪کھ نیٚبری شفا، یِم گرن منٛز بیمار تِمن شفا، یِم ییٚتھس چانہِ دربار اتھٕ دٲرِتھ جمعہ دۄہ گژھن نہٕ اتھٕ تھوٚد تُلٕنۍ دورانِ دعا۔ نہ امام سی اجازت، نہ مقتدین اجازت۔ صرف چھُ أکِس موقعس پٮ۪ٹھ دعا خٲطرٕ اتھٕ تُلنس اجازت، اگر اللہ بچٲیِن خۄشک سٲلی گژھِ، تمہِ ساتہٕ ہیٚکہِ امام جمعہ دۄہ اتھٕ تھوٚد، تُہُنٛد گژھِ آمیٖنٕے یوت کرُن۔ یہِ چھُ آدابِ جمعہن منٛز۔ اکھ اکھ نۄقطہٕ چھُسو بہٕ ونان، مگر پتہٕ چھُس بہٕ وٕچھان بیٚیہِ چھِ آسان سۄے عمل۔ امیُک مطلب گوٚو، تُہۍ چھِو نہٕ زیادٕ سنان شاید کینٛہہ۔ تُہۍ ما نِندٕر کران؟ نِندٕر چھِوا کران کِنہٕ سنان چھِو؟ سنان ٲسۍزیو۔ یہِ چھَنہٕ آسان عام کتھ، یہِ چھِ آسان دیٖنٕچ کتھ۔ اور بار بار یِن نہٕ آدابِ جمعہ رِپیٖٹ کرنہٕ۔ یہِ چھُ ؤریَس منٛز اَکہِ لَٹہِ یِوان کرنہٕ، پتہٕ اگر بیٚیہِ کرن مقتدی تی، امیُک مطلب گوٚو کمزور چھُس بہٕ، مگر کتھ چھو وزن دار۔ کتھ چھو کمزور چھُ ونن وول، کتھ کیٛاہ چھِ؟ وزن دار۔ پروردگار، یِم یتھ مجلس اندر چانہِ دربار با امید، یہندٮ۪ن بیمارن کر شفا۔ آمین یا رب العالمین۔ رب فرماوان، اگر مےٚ آسہِ تقدیرس اندر تھوٚومُت تکلیف، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ، اگر رب سٕنٛدِ طرفہٕ کٲنٛسہِ تکلیف کرِ تھپھ، رب چھُس فرمان، فَلَا كَاشِفَ لَهُ إِلَّا هُوَ، کانٛہہ نہ ژٔلرایی، کٲنٛسہِ چھُے نہٕ طاقت یہِ تکلیف ژٔلراونُک۔ تکلیفس چھُ اکوے دوا دِنہٕ وول تہٕ شفا کرن وول۔ دوا پھوٚل تہِ چھُے محتاج۔ مولوی صٲبس سۭتۍ دعا کرناوُن، دعا تہِ چھُے محتاج۔ کٲنٛسہِ با عملس سۭتۍ دعا کرناوُن، سُہ تہِ چھُے محتاج۔ دعا چھُے گژھان پیش پروردگار، قبول گژھا أمۍ سٕنٛدِس حقس منٛز؟ دوا پھوٚل چھُ گۄڈٕ اجازت ژھانڈان، اوے ٲسۍ کران بسم اللہ کٔرِتھ دوا پھوٚل ٲسس منٛز پیش۔ دوا پھٔلِس انجیکشنس ییٚلہِ اجازت دی رب، تیٚلہِ گژھِ شفا یٲبی منٛز تبدیل۔ نہ چھُ مولوین تام شفا، نہ چھُ دوا پھٔلِس تام شفا، نہ چھُ درویشن تام شفا۔ درویش چھِ پتہٕ لایان، لویُکھ نا پٔتمہِ ہفتہٕ تہِ؟ کوٗتاہ لویُکھ؟ واریاہن۔ تِم چھلنٲیِکھ ہتھے زوٗ نِش۔ گٔژھِو بیٚیہِ تہِ، بیٚیہِ تہِ گٔژھوا؟ توتہِ رُکیو نہٕ کٲم۔ آمدنی ہُرِ امہِ کھۄتہٕ زیادٕ۔ آمدنی ہُرِ امہِ کھۄتہٕ۔ درویشن تام چھُنہٕ شفا، مولوین تام چھُنہٕ شفا، ڈاکٹرن تام چھُنہٕ شفا۔ البتہ دواہس اجازت، دُعاہس اجازت، درویش پرستی نہٕ اجازت، وار پار مقرر کرنس نہٕ اجازت۔ دپان یہِ حض توحید پسندے وار کرن مقرر، جٲیز؟ اہل حدیث پیر، اہل حدیث پیرا؟ ہاں، اہل حدیث پیرس گوٚو اجازت، آتھوار، ژٔنٛدٕروار، بوموار، تی ہا؟ نہ، نہ۔ البتہ تُہۍ تہِ کتہِ چھِو بِچارٮ۪ن تھپھ تُلان؟ بہٕ چھُس بار بار ونان، مےٚ نہٕ پھۄکھ تگنٕے، بہٕ نہٕ دِنہٕ وولُے، مےٚ توتہِ ونان، ژٕ دِ حض پھۄکھ۔ ہتا مےٚ نا تگنٕے۔ ہتا اتھ ہا گژھِ علم آسُن، عمل آسٕنۍ، مےٚ نا تگنٕے۔ از مولوی صٲب توتہِ تریش بوتلہِ دِ پھۄکھ۔ وُنہِ آسن اندر اژنَے تہٕ شُرۍ انن برونٛہہ کُن۔ بہٕ چھُسکھ ونان، ہے متا بنٲوتو پھۄکہٕ شُرۍ یِم۔ صرف پھۄکہٕ شُرۍ بناوان۔ ارے بھائی، خود ہاتھ رکھیے، خود پڑھیے۔ الحمد شریف پٔرِو پننِس بچس، الحمد شریف پٔرِو پننہِ بچی، پانہٕ پٔرِو، پانہٕ بٔنِو رُقیہ کرن وٲلۍ، دم کرن وٲلۍ۔ مہ تھٲیِو مولوین پٮ۪ٹھ، مہ تھٲیِو درویشن پٮ۪ٹھ۔ البتہ دوا پھوٚل، یہِ چھُ سُنت۔ دعا، یہِ چھُ سُنت۔ مگر دوا یا دعا، یہِ کرِ تیٚلہِ کٲم، ییٚلہِ اجازت تہٕ حُکم دِیہِ ذات ذوالجلال حضرت اللہ۔ رب فرماوان، بہٕ چھُسے تکلیف دوٗر کرن وول۔ اگر بہٕ کانٛہہ یژھن تکلیفس منٛز تھاوُن، تہٕ سُہ ہیٚکہِ تکلیفس منٛزٕے روٗزِتھ۔ 13 ؤرین تھووُن حضرت صابر علی نبینا علیہ الصلوۃ۔ کتن ؤرین؟ 13 ؤرین۔ اللہ اکبر۔ بدنِ مبارکس کیٚمۍ۔ اللہ اکبر۔ سرِ مبارکس دٔج گٔنڈِتھ یِوان محمد رسول اللہ۔ تیُتھ تکلیف۔ اللہ اکبر۔ کورِ ہُنٛد بچہِ ییٚلہِ درویشن تام آسہِ، ہاے افسوس، کر یی یتھ قومس سمجھ؟ کورِ ہُنٛد بچہِ، بیمار۔ کوٗر چھِ محمد رسول اللہ۔ نانا جان چھُ محمد رسول اللہ۔ اللہ اکبر، اللہ اکبر۔ کوٗر سوزان شیٚش پننِس نانا جانس۔ نانا جان کُس؟ محمد رسول اللہ۔ اللہ اکبر۔ اولاد از چھُم بیمار، جلد ان تہٕ حض تشریف۔ صحابن سۭتۍ ٲسۍ آوُر، کٲم مۄکلٲوٕکھ، تُجِکھ صحابہٕ سۭتۍ، فرمووُکھ ؤلِو۔ کورِ ہُنٛد اولاد چھُ بیمار، محمد رسول اللہ۔ عرش والہِ از تہِ چھِ واریاہ بیمار۔ چٲنۍ دٔرٕے اگر یتھ مجلس منٛز ژےٚ بغٲر کانٛہہ چھُ نظرِ یِوان۔ یتھ جماعتس چھُ گۄناہ، أسۍ کرو اعتراف۔ ونن وول چھُ گۄناہ گار، مگر اکوے چیٖز چھُ ڈوٚکھ، نہ چھِ وۄمید ژےٚ بغٲر کٲنٛسہِ ہٕنٛز، نہ چھِ پتھ ژےٚ بغٲر کٲنٛسہِ ہٕنٛز، نہ چھِ نظر ژےٚ بغٲر کٲنٛسہِ پٮ۪ٹھ۔ یتھ جماعتس چھے صرف پتھ تہٕ وۄمید چٲنِس ذاتِ اقدسس پٮ۪ٹھ۔ از چھِ أسۍ امے وۄمیدِ ہُنٛد سوال دِوان، کرکھ نا سانٮ۪ن بیمارن شفا؟ کرکھ نا ہسپتال کٮ۪ن بیمارن شفا؟ کرکھ نا گھریلو بیمارن شفا؟ یِم تنگ آمٕتۍ دوا کھٮ۪وان کھٮ۪وان، میٲنِس گرس منٛز، چٲنِس گرس منٛز گژھکھ نا از مہربان؟ یِم میڈیا تھرو گرِ وٕچھان، تِم چھِ پتہٕ کران اسہِ اعتراض، دپان أسۍ چھِو نہٕ یادٕے روزان۔ یِم ییٚمہِ پتہٕ چھِ بوزان، تِمن تہِ کر شفا۔ آمین یا رب العالمین۔ رب فرماوان، ییٚلہِ بہٕ یژھٕ بٮ۪مار تھاوُن، کانٛہہ سوزی نہٕ شفا۔ مےٚ حض چھُ اولاد بٮ۪مار، اَن حض تشریف۔ تُجِکھ پنٕنۍ صحابن ہٕنٛز جماعت سۭتۍ۔ کورِ ہُنٛد اولاد تہٕ ترٛووُن کۄچھِ مبارکس منٛز۔ محمد رسول اللہ۔ اللہ اکبر۔ امہِ کھۄتہٕ چھا تھوٚد کانٛہہ کۄچھِ مبارک؟ ذہنس منٛز ہیٚکیٛاہ بیٚیہِ کانٛہہ ٲسِتھ؟ ییٚلہِ پننِس کۄچھِ مبارکس منٛز لگہِ، کھۄنہِ، کٲشِر پٲٹھۍ، کھۄنہِ رٔٹۍ محمد رسول اللہ۔ مستجاب الدعوات۔ وُنہِ اوس آسان دستِ مبارک کھڑا۔ موضوع چھُ پتہٕ زیٹھان، مےٚ اوس از بدل ذہنس منٛز تہٕ وننووُس اللہ تعالیٰ ہن بدل۔ یہِ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ چھِ موج۔ ابو ہریرہ چھُ فرمانبردار، موج چھِ وُنہِ نافرمان، وُنہِ نہٕ اسلام اوٚنمُت کینٛہہ۔ ڈوٚل میون نیٚچوٗ، واریاہن ییٚتہِ تہِ ونان، ڈوٚل میون نیٚچوٗ، جامع اہل حدیث شیر باغ گوٚو ڈوٚل، ییٚتہِ چھِ ڈلان، ڈلان چھا؟ ییٚتہِ چھِ وہٲبۍ بنان، تی یا؟ نجدی بنان۔ ادٕ وزیر باغ گٔژھتن، سۄنہٕ مرگ گٔژھتن، دۄدٕ پتھر گٔژھتن، تتہِ چھِنہٕ ڈلان کینٛہہ۔ ہاے، تتہِ آیہِ ڈٔلۍ واریاہ میٲنۍ موجہِ۔ تِمو چیوٚو شراب دۄدٕ پتھر گژھنہٕ پتہٕ۔ تِمو چیوٚو شراب ہیلتھ ریزارٹن پٮ۪ٹھ گژھنہٕ۔ اگر تمہِ نِش رُکایہِ ہیٚکھ، سُہ اوسُے حق، مگر مسجد نِش مت رُکاوتکھ پنٕنۍ اولاد۔ ابو ہریرہ ٲس موج دپان ڈوٚلُکھ، یہِ اوس برداشت کران۔ اکہِ دۄہ دوٚپنس ڈولُکھ، گژھنی تٔمِس ہُہ، گژھنی تٔمِس یہِ، ڈولُکھ کٔمۍ؟ اگر از ونن مےٚ، مےٚ کیٛاہ ہتک چھُ؟ کینٛہہ ٲسۍزیو نہٕ یوٗٹیوٗبر جواب دِوان، نہ ٲسۍزیو فیس بُک وٲلۍ جواب دِوان۔ اگر ونن ییٚمۍ کوٚر ٹاوُن خراب، ییٚمۍ کوٚر اسلام آباد خراب، ؤنِن۔ ابو ہریرہ ووٚن ماجہِ، خراب کوٚرُکھ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یہِ تٔمِس ہُہ، گوٚو یہِ تٔمِس یہِ۔ یِتھ پٲٹھۍ اَسہِ از لیٚکہٕ ژاران۔ یہِ چھِ أسۍ بوزان، اَسہِ کیٛاہ چھِ وَنان۔ ابو ہریرہ گوٚو نہٕ یہِ برداشت۔ وُنیُک تام ٲس موج مےٚ وَنان، میون چھُ سہل، مگر از کٔر زُبان درٲدی میانہِ والدن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو دوران دوران۔ ووت پننِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ودان۔ فرموس، گوٚبُر میون، ژٕ کیٛازِ ودان؟ دوٚپُن، ودنہٕ یا رسول اللہ صلی اللہ علیہ وسلم، از آو تُہنٛدِس شانس منٛز اورٕ یورٕ وننہٕ۔ ونن واجِنۍ چھنہٕ وۄپر کینٛہہ، ونن واجِنۍ چھِ میٲنۍ موج۔ لیٚکہٕ ژارٮ۪ن بدرت ووٚنُن، بُرٕ بلہٕ ووٚنُن۔ فرموس، مہ بر غم، کینٛہہ پرواے چھُنہٕ۔ صٲبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُن، نہ حض، بہٕ از فریاد ہٮ۪تھ۔ فریاد کیٛاہ؟ فادعوا الله أن يهدي أم أبي هريرة۔ نہ حض، از آسہِ بہٕ ودنہِ منٛگنہِ، از تُلِو پنٕنۍ دستِ مبارک، از کٔرِو میانہِ والدٕ سٕنٛدِ خٲطرٕ دعا یا رسول اللہ صلی اللہ علیہ وسلم، یِم دۄہ کوتاہ تام وٕچھِ، کالہٕ تہِ چھم اکھ ناے ونان، صُبحن چھم بیٛاکھ ناے ونان، کالہٕ تہِ چھم بدرت ونان، صُبحن تہِ چھم بدرت ونان، وۄنۍ کوتام وٕچھِ یِم دۄہ؟ تُلِو نا پنٕنۍ دستِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم، دعا کٔرِو۔ یہِ ووٚنُکھ نہٕ تُل قلم لیکھ حکمِ آزٲدی۔ سۭتۍ سۭتۍ چھُس بہٕ عقیدس اصلاح کران۔ یہِ ووٚنُکھ نہٕ تُل قلم لیکھ حکمِ آزٲدی، دوٚپُن دعا کٔرِو میٲنِس ماجہِ ہٕنٛدِس حقس منٛز، ہدایت گوٚژھُس کرُن پروردگار۔ مون پیغمبر کریم۔ اللهم اهد أم أبي هريرة۔ عرش والہِ گژھ مہربان، کر دعا قبول۔ کھول سینہٕ ابو ہریرہ سٕنٛزِ ماجہِ دینہٕ خٲطرٕ، اسلام خٲطرٕ۔ کرکھ نا سانہِ معاشرٕ خٲطرٕ تہِ یہِ دعا قبول۔ کھولکھ نا سانٮ۪ن اولادن تہِ ہدایت خٲطرٕ دعا۔ یِمن مٲلۍ مٲج ہدایت نِش محروم، تِمن ہدایتس کُن عرشہِ والیا۔ یِمن بیٚنہِ بوے، یِمن گرٕ بٲژ، یِمن أنٛدۍ پٔکۍ پنٕنۍ یار دوس، تِمن سارنٕے کر ہدایت عطا عرشہِ والیا۔ خوشی خوشی فرمان، فخرجت مستبشرا بدعوة نبي الله۔ تی چھُ رب ییٚتھس ونناوان، یہِ تٔمِس منظوٗر آسہِ۔ ذہنس منٛز چھِ اکھ کتھ ہٮ۪تھ یِوان انسان، ییٚتہِ چھِ بدل کتھ تراوان ذہنس منٛز۔ آیتِ کریمہ پٔرِتھ، یُتھ نہٕ تُہۍ کُنہِ ساتہٕ ٲسِو بامبران، یہِ چھُ شاید پتہٕ بیٚیِس چیٖزس کُن گژھان، یہِ چھُنہٕ پانس تام، یہِ چھُ ونناوان ذاتِ پاکہِ حضرتِ اللہ۔ فرمان، فخرجت مستبشرا بدعوة نبي الله۔ بہٕ درٛاس خوشی خوشی، تمہِ انداز کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے آنگنس منٛز ووتُس، اتہِ چھُ دروازٕ بند، اتہِ چھِ آبہٕ ٹاسراے۔ مےٚ گوٚو شک، موج چھِ غسل کران، موج چھِ وضوٗ کران۔ أنٛدرٕ گٔے آواز، ٹھہر سا تامتھ، مہ سا اژ اندر، پرٛار نٮ۪برٕ کَنی۔ بہٕ چھُس نٮ۪برٕ کَنی پرٛاران۔ ماجہِ ما دیُت اجازت اندر اژنس؟ پہر کھنٛڈ گوٚو، أمۍ پلو لٲگمٕتۍ، مگر جلدی منٛز گوٚمُت أمِس ڈُپٹہٕ کلس پٮ۪ٹھ تھاوُن۔ مشورو بہٕ یہِ۔ واپس ونان دوٚپُن، گوٚبُر میون، وُنیُک تام اوسُکھ پریشان، موج چھَنہٕ ہدایت یافتہٕ۔ وَلہٕ آز چھِ بہٕ تہِ پران، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ وُنیُک تام ٲسٕس بہٕ زُبان دراز، وُنیُک تام ٲسٕس بہٕ انہِ گیٹہِ اندر، مگر میانٮ۪ن چشمن تہِ اوٚن گاش ذاتِ ذوالجلال حضرت اللہ۔ یُتھُے مےٚ یہِ بوٗز، خوشی کیٛازِ گٔمٕژ؟ یہِ پرٛژھِو تِمن، یِمن مٲلۍ مٲج چھِنہٕ وُنہِ توحیٖد پسنٛد کینٛہہ۔ یہِ پرٛژھِو تِمن، یِمن گرٕ بٲژ چھِنہٕ وُنہِ توحیٖد پسنٛد۔ خاندٲنی اہل حدیثو، رب تھٲینو سلامت۔ یِمن گوٚبرۍ چھِو، یِمن کورِ چھِو، یِمن 40 ؤری، 50 ؤری ووتوٕ، تتہِ توحیٖد ونُن چھُ سہل۔ یہِ پرٛژھِو تِمن گرن، ییٚتہِ وُنہِ چھِ واریاہ معاملات، واریاہ حالات دِگر گوٚو۔ تِمن اولادن پرٛژھِو کۭژاہ سختی چھِ۔ بہٕ درٛاس واپس بیٚیہِ خوشی سان۔ امہِ ساتہٕ تہِ چھُس بہٕ ودان۔ فرموو، گوٚبرا، ژٕ کیٛازِ ودان بیٚیہِ؟ دوٚپُن، ٲدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس چھِ فرق یا رسول اللہ۔ ٲدیُک ودُن اوس غمُک، وٕنکٮ۪نُک ودُن چھُ دعا کوٚر قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ تُہنٛدِ دعا کرنٕچ ٲس تٲڑ، سینہٕ مُژروو میانہِ وٲلدٕ سُنٛد حضرت اللہ۔ میانہِ ماجہِ اوٚن ایمان تہٕ اسلام یا رسول اللہ صلی اللہ علیہ وسلم۔ کوٗر چھِ تراوان پننِس اولادس کۄچھِ مُبارکس منٛز۔ اُمید چھِ دعا کرِ محمد رسول اللہ، شفا سوزِ پروردگار۔ ییٚلہِ دعا کرِ پیغمبر صلی اللہ علیہ وسلم، شک چھا؟ ییٚمِس شک آسہِ، تٔمِس کتہِ چھُ ایمان؟ مگر دعا کرنہٕ پتہٕ چھُ دعا محتاج کٔمِس سٕنٛدِس حُکمس؟ دعا کوٚرُکھ، مگر ربن اوس حُکم کوٚرمُت ملک الموتس۔ کۄچھ مُبارک ہسا چھِ، اولاد ہسا چھُ کورِ ہُنٛد، دعا کٔرِن پیغمبر صلی اللہ علیہ وسلم۔ مگر آز چھُنہٕ اتھ دعاہس شفایابی منٛز تبدیل کرنُک حُکم کران پروردگار۔ از چھُ بچی ہُنٛد اولاد نیُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادٕ ترٛوو یہِ کۄچھِ مبارکس منٛز کورِ، مگر رۄبس چھُ از پسند، از گژھِ أتھۍ کمرس اندر آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولاد گژھِ گُزرُن کٔمۍ سُنٛد؟ کورِ ہُنٛد۔ دعا کٔمۍ کوٚر؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رۄبس اوس نہٕ منظور کینٛہہ، گوٚو نہٕ کورِ ہٕنٛدِس اولادس شفا۔ رۄب فرمان، ہے، ییٚلہِ بہٕ کرتھ تکلیفس اندر، کینٛہہ ہیٚکی نہٕ کانٛہہ شفا۔ وۄنۍ ییٚلہِ بہٕ یژھٕ یٲری کرُن، وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ وۄنۍ ییٚلہِ بہٕ کرٕ یٲری، وۄنۍ ییٚلہِ مےٚ آسہِ تھوٚومُت تقدیٖرس اندر رٕژر تہٕ خیر، نہٕ کانٛہہ خیال آسہِ ہپٲرۍ گژھنہٕ سۭتۍ، یپٲرۍ گژھنہٕ سۭتۍ رُکایہِ مےٚ کانٛہہ۔ ییٚلہِ مےٚ آسہِ کوٗر تھٲومٕژ، تیٚلہِ بنی کوٗر۔ ییٚلہِ مےٚ آسہِ نیٚچوٗ تھوٚومُت، تیٚلہِ بنی۔ ییٚلہِ مےٚ آسہِ نوکری تھٲومٕژ، تیٚلہِ بنی نوکری۔ ییٚلہِ مےٚ آسہِ شفا تھوٚومُت، میٚژ متھنہٕ سۭتۍ چھُنہٕ شفا میلان، پنٛداو گنٛڈنہٕ سۭتۍ چھُنہٕ شفا میلان۔ یِمو چیٖزن منٛز چھُنہٕ شفا کینٛہہ، شفا چھُ در دست پاک حضرت اللہ۔ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ يُصِيبُ بِهِ مَن يَشَاءُ مِنْ عِبَادِهِ۔ میٲنِس بندس چھُ تی واتان، یہِ بہٕ یژھان چھُسس پننہِ دربار دیُن۔ کٕہٕنۍ نہٕ دِنہٕ وول، کٕہٕنۍ نہٕ رُکاون وول، کٕہٕنۍ نہٕ نقصان کرن وول، صرف سورُے سون نقصان تہٕ سون نفع در دست پاک حضرت اللہ جل جلالہ جل شانہ۔ یِہوٚے گوٚو ایمان، یِہوٚے گوٚو اعتقاد۔ أتھۍ چھِ ونان اسلام۔ اسلامُک گۄڈٕنیُک رُکُن چھُ توحید باری تعالیٰ۔ گۄڈٕنیُک رُکُن کیٛاہ چھُ؟ توحید باری تعالیٰ۔ شہادتین، بُنِيَ الْإِسْلَامُ عَلَى خَمْسٍ، شَهَادَةِ أَنْ لَا إِلَهَ إِلَّا اللَّهُ وَأَنَّ مُحَمَّدًا رَسُولُ اللَّهِ وَإِقَامِ الصَّلَاةِ وَإِيتَاءِ الزَّكَاةِ وَالْحَجِّ وَصَوْمِ رَمَضَانَ۔ مختلف ترتیب چھِ آمٕژ۔ یۄس مےٚ ترتیب پٔر، یہِ چھِ بخاری شریفٕچ۔ یۄس مےٚ ترتیب پٔر، یہِ کمِچ؟ بخاری شریفٕچ۔ راوی چھُس ابن عمر رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، اسلامس چھُ پانٛژھ ارکان، پانٛژھ تھمب، پانٛژھ ستوٗن۔ گۄڈٕنیُک تھمب چھُ، ترتیب چھُ ضروٗری۔ نمازن چھُ تیٚلہِ شوٗب، ییٚلہِ گۄڈٕنیُک تھمب کٔرِو کھڑا۔ اگر کٕنہٕ بغٲرٕے چھت بناو، أمِس کیٛاہ ونن؟ نادان۔ گۄڈٕ چھا کٕن کِنہٕ گۄڈٕ چھُ چھت؟ گۄڈٕ چھُ کٕن، گۄڈٕ چھُ بُنیاد، گۄڈٕ چھُ فاؤنڈیشن۔ فاؤنڈیشن کیٛاہ چھِ اسلامٕچ؟ شہادت ان لا الہ، گواہی دِنۍ، کٕہٕنۍ نہٕ معبود برحق، صرف ذات ذوالجلال حضرت اللہ، وان محمدا رسول اللہ۔ دوٚیِم گواہی دِنۍ، محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ اتھ چھِ ونان شہادتین، یہِ گوٚو گۄڈٕنیُک رُکُن۔ دوٚیِم، و اقام الصلاۃ، امہِ پتہٕ چھِ پرٕنۍ نماز۔ گۄڈٕ ہیٚچھُن توحید۔ اگر توحید بغٲر ٲس نماز، اگر توحید بغٲر ٲس عمل، کوئی وزن نہیں ہے اللہ کے ہاں، کوئی اجر و ثواب نہیں ملے گا اللہ کے ہاں۔ و ایتاء الزکاۃ، امہِ پتہٕ چھُ دیُن زکوٰۃ، امہِ پتہٕ چھُ ژوٗرِم، والحج، پتہٕ کرُن حج۔ پوٗنٛژِم چھُ اتھ حدیثس منٛز، وصوم رمضان، بیٚیہِ تھاوُن یہِ ماہِ رمضان چہِ روزٕ۔ از اوس مےٚ ذہنس اندر، از پرو حج، از پرو، مگر اللہ تعالیٰ ہس اوس منظور، ذہنس اندر ترٲوٕن بدل کتھ۔ بیٚیِس جمعہس منٛز پرو، اگر اللہ تعالیٰ ہن زندٕ تھٲے انشاءاللہ۔ یہِ حج کیٛاہ گوٚو، کِتھ پٲٹھۍ چھُ گژھُن، کِتھ پٲٹھۍ چھُ کرُن، کٔمِس چھُ حج فرض؟ اگر اللہ تعالیٰ ہن زندٕ تھٲے، نٔیِس جمعہس اندر کرو اتھ متعلق تۄہہِ سۭتۍ کتھ۔ اللہ تعالیٰ واتنٲونو زیارت بیت اللہ خٲطرٕ۔ یِم یُہُس تِمن لیکھِن اللہ تعالیٰ حج مبرور۔ یِمن طمع وُنہِ جمع گژھنَے، کٔرِن تُہُنٛد تہٕ میون طمع تہِ جمع۔ کرنٲوِن یتھ سٲرسٕے جماعتس زیارت بیت اللہ۔ وآخر دعوانا أن الحمد لله رب العالمين.